اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ امام زین العابدین علیہ السلام چھ فرماوان، اربع من کن فیہ کمل اسلامہ۔ امام زین العابدین علیہ السلام فرماوان، یم شخص است اندر ژور چیز آسند اہند اسلام چھ کامل۔ مسلمان ونو امسی، حقیقی معنس مز چھ مسلمان سوئی یمس یم ژور چیز آسن، و محصت عنه ذنوبه، اور امس گناہ ہسا چھ کیا گسان پاک گسان، ختم چھ امس گناہ گسان، امس چھ پیان وسیم گناہ۔ و لقی ربہ عز و جل، اور یہ ہسا چھ پنس خدای سے کیا کران ملاقات کران۔ و هو عنه رادن، کتھ حالس مز یعنی یہ خدای سے ملاقات کران ات حالس مز کہ خداوند عالم چھ امس کیا آسان رضی آسان۔ گوب تم ژور چیز کم چھ امام زین العابدین علیہ السلام فرماؤ، گوڈنک چیز چھ سوئی کہ من وفا للہ عز و جل بما یجل علی نفس للناس، خدای سند خطر آس آسی وفا کران کت چیز اس پریت کن سیت امی امی قسمک وعد آس کرمت احد آسن کرمت کن سیت اگر امی سس اگر یہ خدای سند خطر سو احد آس پودر کران سو وعد آس پودر کران یم سیت امی احد آس کرمت اگر یہ خدای سند خطر آس کیا کران وفا آس تت کران کوب امی سند اسلام کیا چھ کامل چھ امس کیا چھ گناہ چھ امس ویس پیوان امس شخصس کیا چھ یہ ہسا کر خدای سے ملاقات ات حالس مز کہ خدای سے مس رضی۔ دیم چیز یوزن چھ و صدق لسان و مع الناس، دیم چیز چھ کہ امس مز آس یہ چیز کہ یہ ہسا آس اہن زبان یوزن آس اہند وجود یوزن آس لکن سوئی سو آس پزرس پیٹھ سو آس سچائی پیٹھ سو آس صدقس پیٹھ یہ آس پوز ونان یہ آس نا اپز ونان کہین تہ۔ دیم چیز یمس شخصس مز آس کیا آس پوز ونن آس تو لہٰذا یہ تہ ہسا چھ کیا امس شخصس یم خصوصیات۔ اور تریم چیز چھ ونان و استحیا من کل قبیح عند اللہ، اور تریم چیز ہسا گژھہ امس مز یہ آسن کہ یس چیز چھ خدایس نزدیک بر آس یہ آس حیا کران امس آس شرم یوان ہے بہ کتھ پٹھ دم انجام دیوان خدا نہ چھن یتھ چیزس پسند کران کہ وہ عند الناس نہ چھ لوک پسند کران نہ چھ خدا پسند کران یہ آس پرتھ کن چیز امس کیا اجتناب آس کران امس آس شرم یوان کہ اگر بہ یہ کام انجام دم یہ کیا چھ خدایس نزدیک نہ چھن یہ جان کم کہ خدا گژھہ ناراض لوک گژھن ناراض یل نس لوک تہ آسن گژھن خدا تہ آس ناراض گژھن امی آس نہ سو چی کام دیوان انجام کہ امس آس شرم یوان۔ تریم چیز ژورم چیز یوزن چھ و حسن خلقہ مع اہلہ، ژورم چیز چھ اہم کہ امس ہسا آس پنس اہل عیالس سۭتۍ کیا آس بہترین حسن خلق اسان گندان آس گرس مز بٲژن سۭتۍ پیش یوان یہ اہم چیز۔ بعض اوقات چھ افراد اس تم تہ وچھان نیبرٕ چھ آسان دوستن سۭتۍ بڑٕ اسان گندان بڑٕ مدر تہ میٹھ آسان مگر یتھے گرس مز چھ واتان یتھے پنس بٲژس نش واتان تتہ چھ باسان امس یہ ڈکٹیٹرے چھنہٕ کانہہ امس یہ خطرناکے چھنہٕ کانہہ ممکن چھ اڑین جاین ما آس بچن تھر تھر اژان بٲژس آس تھر تھر اژان اہل عیالس آس تھر تھر اژان تیتھ چھ آسان یہ موڈ ہیتھ آمت گرٕ۔ نہ امام سجاد علیہ السلام چھ ونان کیاہ چھ فرماوان یمس مز یم ژور چیز آسن، گۄڈنیک یس تہ وعدٕ آس کران عہد آس کران کٲنسہِ سۭتۍ خدای سٕنٛدِ خٲطرٕ آسہِ تتھ وفا کران، دوٚیم چیز یُس زن چھ لُکن سۭتۍ آسہِ پزرٕ سان پیش یوان، ترٛیٚیِم چیز یُس زن چھ پرٛٮ۪تھ کُنہِ سُہ چیز یُس زن خۄدایس نزدیٖک بُرٕ آسہِ لُکن نزدیٖک بُرٕ آسہِ تتہِ شرم آسٮ۪س یِوان سُہ کیٛاہ دی سۄ کٲم انجام۔ ترٛیٚیِم چیز ژوٗرِم چیز پنٛنِس اہل عیالس سۭتۍ کیٛاہ آسٮ۪س بہتریٖن اخلاق آسٮ۪س۔ کیٛاہ ونان أمِس شخصس چھِ یہِ خصوٗصیت کیٛاہ چھُس اُہُنٛد اسلام تہِ چھُ کٲمِل، یہِ چھُ گۄنہو نِش تہِ پاک گژھان، اور خداوند عالمس چھِ یہِ مُلاقات کران اتھ حالس منٛز کہِ خداوند عالم ہسا چھُ أمِس رٲضی آسان۔